اُمید چھم تُہۍ یار ٲسِو ٹھیٖک پٲٹھۍ۔ بیٚیہِ أکِس ویٖڈیوَس منٛز تُہُنٛد خٲر مقدم۔ بہٕ چھُس تُہُنٛد یار حفیظ اللہ تہٕ بیٚیہِ اکھ دٔلیٖل اکھ وَنہو تۄہہِ بہٕ، یۄس واریاہ پرٛٲنۍ چھِ۔ سۭتۍ سۭتۍ ٲسۍزیو جناب یہِ چینل کران سبسکرایب۔ تہٕ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أکِس شالہٕ سٕنٛز، ییٚمۍ أکِس گامَس منٛز أکِس کۄکرَس دِژے تھپھ، تہٕ یہِ کۄکُر کِتھ کٲٹھۍ ژوٚل أمِس پَتہٕ ژھَل کٔرِتھ، سُے وَنہٕ بہٕ یَتھ دٔلیٖلہِ منٛز برونٛٹھ کُن۔ تۄہہِ ما آسِوٕ دٔلیٖل بوٗزمٕژ زانٛہہ، مگر آز پیوٚو مےٚ غرضا اَکھ، مےٚ دوٚپ بہٕ پیٛاناوہو تۄہہِ یہِ دٔلیٖل یاد۔ یہِ دٔلیٖل یۄس چھِ، یہِ بوزنٲیزیو تُہۍ پنٛنٮ۪ن بَچَن تہِ، تاکہِ تِمَن بَڑٕ سکوٗن یِوان، بَڑٕ خۄش چھُس بہٕ گژھان، ییٚلہِ تِم خۄش چھِ آسان، اَسان چھِ آسان دٔلیٖل بوٗزِتھ، بَڑٕ لُطف چھُ تِمَن یِوان۔ برونٛٹھ کالہِ گٔے کٲمہ اَکھ، اَکھ شال اوس، یہِ اوس گۄپھِ منٛز، تہٕ نٮ۪برٕ اوس زبردست روٗد، دۄن ترٛٮ۪ن دۄہَن اوس روٗد کنٹِنیوٗ، تہٕ یہِ اوس فاقے۔ تہٕ أمۍ کٔر کٲمہ اَکہِ دۄہ، یُتھُے وۄنۍ دوٚر کوٚرُن تہٕ یہِ درٛاو اَمہِ گۄپھِ منٛز نٮ۪بر۔ دوٚپُن، زٕ ترٛےٚ دۄہ گٔے فاقے شوٹھَس، آز نیرو اَتھ گامَس کُن، اَتہِ وٕچھو کانٛہہ شِکارا ما پھَسہِ مےٚ۔ سردی ہُنٛد موسم اوس زبردست، یِتھ کٲٹھۍ سُہ مارٕچ 10-15 چھُ آسان، پَتہٕ چھُ سُہ واریاہَس کالَس روٗد پٮ۪وان۔ اَمہِ سۭتۍ، اَمہِ روٗدٕ سۭتۍ چھِ سردی وۄتھان۔ تہٕ یِہوٚے سونٛچان سونٛچان ووٚتھ یہِ شال، یا چھُ سردی، شِکار تہِ میلیو نہٕ پٔتمیو دۄیو ترٛیٚیو دۄہو پٮ۪ٹھ کینٛہہ، تہٕ بہٕ گژھٕ اَتھ گامَس کُن۔ چھُنہ صلاح، آز دِمہٕ ہا بہٕ اَتھ گامَس کُن نظر۔ اَتہِ چھِ آسان زبردست بٔڑۍ بٔڑۍ کۄکَر، تہٕ بہٕ دِمہٕ ہا أکِس کۄکرَس تھپھا۔ بہٕ تہِ چھُس فاقے، بہٕ اَنہٕ ہا کۄکَر اَکھ تُلِتھ اَتہِ۔ ووٚتھ تہٕ درٛاو ہسا یہِ گامَس کُن کۄکَر اَننہِ۔ یُس حظ یہِ گام چھُ، یہِ چھُ اَتھ جنٛگلَس نزدیٖکھٕے، قریٖبٕے۔ تہٕ برونٛٹھ کُن یُتھُے یہِ ووٚتھ، یہِ بۄن اَتھ گامَس کُن، تہٕ ژھاران چھُ اَتہِ کۄکَر۔ وۄنۍ یُتھُے تھوڑا تلٲش کرنہٕ پتہٕ پیٚیہِ أمِس أکِس وۄزلِس کۄکرَس کُن نظر، یُس زبردست بوٚڑ اوس۔ مازَس 2-5 کِلوٗ اوس یہِ۔ تہٕ وۄنۍ چھُ یہِ سونٛچان، أمِس کیٛاہ کَرٕ بہٕ ژھَل، أمِس دِمہٕ ہا بہٕ تھپھ، یہِ نِمہٕ ہَن بہٕ۔ دَپان، یہِ گوس برٛونٛہہ کُن، "یو کۄکرا، چھُکھا ٹھیٖک؟" دَپان، دوٚپنَس، "اَہَن حظ ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک؟" وَنان چھُس یہِ کۄکُر واپَس۔ دَپان چھُس، ییٚلہِ ژٕ صُبحٲے چھُکھ وۄتھان، چٲنۍ سۄ بانٛگ چھِ، ژٕ کُکُروٗکوٗ چھُکھ کَران، سۄ چھِ زبردست میٖٹھ مےٚ لَگان۔ سۄ چھِ دُنیاہَس خۄش گژھان، ژٕ چھُکھ وُزناوان یِم لُکھ یِم شۄنٛگِتھ آسہِ ہا، تہٕ مےٚ چھِ سۄ زبردست خۄش گژھان۔ چھُنہ صلاح، ژٕ کَرِہَکھ اَکہِ لَٹہِ، ژٕ دِہَکھ سۄ بانٛگ اَکھ، بہٕ تہِ وٕچھِ ہا ژٕ کوٗتاہ خۄش چھُکھ لَگان اَمہِ ساتہٕ۔ زبردست بانٛگ چھے ژےٚ تَگان دِنۍ، اَکہِ لَٹہِ دِہَکھ بیٚیہِ۔ تہٕ أمۍ کۄکرَن دوٚپُس، دوٚپنَس، "کینٛہہ چھُنہٕ پَرواے، ییٚلہِ ژےٚ میٛٲنۍ بانٛگ چھِ خۄش گژھان، بہٕ دِمہٕ بیٚیہِ اَکہِ لَٹہِ بانٛگ، کینٛہہ چھُنہٕ پَرواے۔" وۄنۍ یُتھُے یہِ کۄکُر گوٚو تیار بانٛگ دِنہٕ خٲطرٕ، أمۍ کوٚر کُکُرُکوٗ۔ تۄہہِ آسِوٕ عام وٕچھمُت، أمِس چھِ أچھ گژھان بنٛد اَمہِ ساتہٕ۔ یُتھُے یہِ بانٛگ چھُ کانٛہہ تہِ کۄکُر دِوان، أمِس چھِ گژھان أچھ بنٛد۔ یِتھَے کٲٹھۍ گٔے أمِس أچھ بنٛد۔ یُس یہِ شال اوس، یہِ حظ آو برونٛٹھ برونٛٹھ، برونٛٹھ برونٛٹھ، برونٛٹھ برونٛٹھ۔ أمۍ دِژ أمِس تھپھ، أمۍ نیوٗ یہِ کۄکرُے۔ یہِ چھُ پَکناوان أمِس کۄکرَس۔ یہِ چھُ زبردست دَو تُلان، أمۍ کوٚر أمِس کۄکرَس ژھَل، سُہ چھُ ٲسَس منٛز أمِس۔ یہِ چھُ پَکناوان أمِس۔ یُتھُے یہِ تھوڑا برونٛٹھ پَہَن ووت، أکِس ہوٗنِس پیٚیہِ نظر۔ ہوٗن دورِیو پَتَے۔ یہِ چھُ أمِس لَرِ لَرِ، دَپان چھُس، "ہیا، ہیا شالا، ہیا، یہِ کۄکُر چھُ یا مٲلۍ سُنٛد، ہیا، یہِ ترٛاونَے یَلہٕ۔ یہِ چھُے میٛانہِ گامُک، ژٕ ما چھُکھ ڈلیومُت، ژےٚ کِتھ کٲٹھۍ نیوٗتھ؟ بہٕ نہ دِمَے یہِ نِنہٕ کینٛہہ۔" شال چھُ پَکناوان أمِس۔ وۄنۍ اگر نیہن، مگر میون حصہٕ، مےٚ دِ سا پنُن حصہٕ، بہٕ دِمے نہٕ تَمہِ ورٲے، بہٕ تہِ چھُس فاقے، بہٕ دِمے نہٕ نیرنہٕ تَمہِ ورٲے کینٛہہ۔ یُس یہِ کۄکُر چھُ، یہِ چھُ زِندَے أمِس ٲسَس منٛز، تہٕ مگر یہِ چھُ زبردست چالاک یہِ کۄکُر۔ أمِس چھِ پَتہٕ، یہِ چھُ مےٚ پننہِ گامُک ہوٗن، مگر یہِ چھُ بَڑٕ بے وفا، یہِ چھُ أمِس حصہٕ ژھانٛڈان۔ أمۍ سوٗنٛچ اَکھ ترکیٖب۔ دَپان أمۍ کۄکرَن ووٚن شالَس، دوٚپُس، "ہے شالہٕ کاکا، یہِ چھُے وۄپَر گامُک، یہِ کُس چھُ اَسہِ پَتہٕ پَتہٕ لاران؟ یہِ چھا مام میون؟ ژٕ وَن أمِس، دَپُس، دَفعہ گٔے، اَسہِ پَتہٕ پَتہٕ مہٕ لار کینٛہہ۔ یہِ چھُ دَپان، یُتھُے یہِ أمِس وَنہِ، بہٕ گژھٕ یَلہٕ، بہٕ ژَلہٕ۔ یہِ چھُ یِہوٚے سونٛچان، یہِ کۄکُر چھُ زبردست چالاک۔ أمِس شالہٕ کاکَس گٔے چال زبردست۔ دَپان چھُس، ہیا، ژٕ کَتھ چھُکھ اَسہِ پَتہٕ پَتہٕ لاران؟ یہِ چھا چانہِ گامُک، یا ژٕ چھُکھ وۄپَر گامُک، یا چھُ بیٚیہِ گامُک؟ ژٕ کَتھ چھُکھ مےٚ پَتہٕ پَتہٕ نَژان؟ ژٕ کَتھ چھُکھ مےٚ پَتہٕ پَتہٕ لاران؟ ژَلہٕ۔ أمۍ کٔر کٲم، أمۍ یُتھُے یِمَن شالَن بیٚیہِ دِژ نظر أمِس کۄکرَس کُن، اَتہِ نہٕ کۄکرُے۔ یہِ کھوٚتمُت کُلِس پٮ۪ٹھ۔ دَپان، یہِ گوٚو حٲران۔ تٔمۍ کۄکٕر دِژ اَتھ لنٛجہِ پٮ۪ٹھ بانٛگ، کُکُروٗکوٗ۔ یِم دۄنوَے گٔے حٲران، یَتھ ہے گوٚو تہٕ یَتھ کیٛاہ گوٚو؟ یُس یہِ کۄکُر چھُ، یہِ چھُ لنٛجہِ پٮ۪ٹھ بِہِتھ، کیونکہِ یہِ شال تہٕ یہِ ہوٗن ہیٚکہِ ہا نہٕ اور کھٔسِتھ اَتھ کُلِس پٮ۪ٹھ کینٛہہ۔ یِم حظ چھِ أمِس دۄنوَے بٕتھِ بٕتھِ وٕچھان تہٕ وَنان چھِس، دَپان چھِس، ہے، شال ووٚتھُس، دَپان چھِس، ہے، ژےٚ ہا کوٚرُتھ ژھَل مےٚ، ژےٚ ہا کوٚرُتھ زبردست ژھَل، ژےٚ ہا دیُتُتھ مےٚ دھوکہٕ، دوٚپُتھ أمِس وَن، یہِ چھُے ژےٚ پنٛنہِ گامُک یہِ ہوٗن، ژےٚ دوٚپُتھ یہِ چھُ وۄپَر گامُک، مےٚ گٔے چال۔ مےٚ ووٚن أمِس، مےٚ دوٚپُس، ہے، ژٕ مہٕ لار پَتہٕ پَتہٕ کینٛہہ تہٕ ژےٚ ژھُنُتھ پَنُن پان یَلہٕ تہٕ کھوٚتُکھ اَتھ کُلِس پٮ۪ٹھ، ژےٚ ہا دیُتُتھ زبردست دھوکہٕ کۄکرا۔ کۄکُر ووٚتھُس اورٕ واپس، دوٚپنَس، ہے، شالہٕ کاکا، ژےٚ مےٚ تیُتھ ژھَلا کوٚرُتھ، ژےٚ دوٚپُتھ، ژٕ دِ بانٛگ، مےٚ چھِ چٲنۍ بانٛگ گژھان خۄش۔ ژےٚ أتھۍ سۭتی کوٚرُتھ مےٚ کھَش، ژےٚ أتھۍ سۭتی دِژٕتھ مےٚ تھپھ۔ اَمہِ کھۄتہٕ دھوکہٕ کُس دِکھ؟ ژٕ ہا چھُکھ پانہٕ زبردست دھوکہٕ باز، ژےٚ ہا کوٚرُتھ مےٚ ژھَل۔ تہٕ بیٚیہِ ووٚن أمِس ہوٗنِس، دوٚپنَس، ہے، ژٕ پنٛنہِ گامُک چھُکھ، بیٚیہِ أمۍ شالَن اگرے نِیَتھ، ژٕ چھَس زَن مےٚ دِ سا پَنُن حِصہٕ۔ ژےٚ ہیوٗ تہٕ دھوکہٕ بازا چھُنہٕ کِہیٖنۍ، نَتہٕ چھُکھ ژٕ مےٚ پنٛنہِ گامُک ہوٗن۔ تہٕ بیوٗٹھ یہِ أتی، أتھۍ لنٛگَس پٮ۪ٹھ، ہُم آیہِ تنٛگ تہٕ ؤتھۍ تہٕ ژٔلۍ۔ مِلو برونٛٹھ کُن بیٚیہِ کُنہِ مَزٕدار ویٖڈیوَس منٛز۔ توٚتام السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ ٲسِو سۭتۍ سۭتۍ چینل کران سبسکرایب، پنٛنِس بٲیِس دِیِو سپورٹ۔ باقٕے والسلام۔